السلام علیکم سٹوڈنٹس، أزکہِ پٮ۪ٹھ چھِ أسۍ کران ایٚکسرسایز 5.2، چیپٹر چھُ ارتھمیٹک پروگریشنز، یہِ چھُ کلاس 10تھُک میتھُک چیپٹر، تہٕ اَمے ایٚکسرسایز ہُنٛد چھُ یہِ گۄڈٕنیُک سوال۔ یہِ سوال چھُ وَنان، fill in the blanks in the following table, given that a is the first term, d the common difference and an the nth term of the AP۔ ٹھیٖک، یَتھ سوالَس منٛز کیٛاہ چھُ آمُت پرٛژھنہٕ؟ یَتھ سوالَس منٛز چھُ آمُت پرٛژھنہٕ کہِ تۄہہِ ہسا چھُ اکھ ٹیبل تہٕ اَتھ منٛز چھِ کینٛہہ مِسِنٛگ ٹٔرمٕز، کینٛہہ بلینکس، ٹھیٖک؟ تہٕ یِم بلینکس چھِ اَسہِ فِل کَرٕنۍ۔ مگر اگر تُہۍ سوال چیک کٔرِو، یَتھ منٛز چھِ اکھ نٔو ٹٔرم آمٕژ دِنہٕ، کیٛاہ؟ an، یعنی کہِ nth term, ٹھیٖک؟ یہِ nth term کیٛاہ چھِ آسان، گۄڈٕ سَمجھو یی۔ چلو وٕچھو یہِ nth term کیٛاہ چھِ آسان۔ یہِ گوٚو nth term of an AP۔ ٹھیٖک؟ اچھا، سپوز کٔرِو تۄہہِ پرٛژھٕ بہٕ، یہِ کیٛاہ چھُ؟ تُہۍ دٔپِو، سر، یہِ چھِ فِفتھ ٹٔرم۔ یِتھَے کٔنۍ یہِ کیٛاہ چھِ؟ یہِ چھِ ایٹتھ ٹٔرم۔ یِتھَے کٔنۍ اگر بہٕ لیکھٕ ییٚتٮ۪تھ an، یِہوٚے an چھِ رِپرٛزَنٛٹ کران سٲنۍ nth term. ٹھیٖک؟ ییٚتہِ چھُ n اکھ نیچرل نمبر، یعنی n یُک ویلیو ہیٚکہِ ٲسِتھ کینٛہہ تہِ، 1، 2، 3 اینڈ سو آن، یعنی کینٛہہ تہِ ویلیو۔ ٹھیٖک؟ اچھا، مگر یہِ an کَتھ چھُ لگان، یہِ سمجھنہٕ خٲطرٕ دِمہٕ بہٕ تۄہہِ ییٚتٮ۪تھ اکھ سِمپل ایٚگزامپل، تۄہہِ یی سمجھ۔ ٹھیٖک؟ سپوز کٔرِو تۄہہِ نِش چھُ اکھ ارتھمیٹک پروگریشن 1، 3، 5، 7، 9 اینڈ سو آن۔ ٹھیٖک؟ تہٕ تۄہہِ چھُ سوال وَنان، تُہۍ کٔڑِو سا اَمہِ AP یِچ کیٛاہ؟ 20تھ ٹٔرم۔ ٹھیٖک؟ وۄنۍ اگر أسۍ پٔتمہِ ایٚکسرسایز حساب کرو، سپوز کٔرِو ییٚتہِ چھِ فِفتھ ٹٔرم تام دِتھ، تیٚلہِ چھُ اَسہِ گۄڈٕ کَڑُن a6، پَتہٕ a7، پَتہٕ a8، پَتہٕ واتان واتان واتو کوٚتَتھ؟ a20یَس تام۔ یہِ چھُ اکھ لینٛگتھی پرٛوسیس، لینٛگتھی تہِ تہٕ ٹایم کنزیوٗمِنٛگ۔ سیٚدِ سیوٚد 20تھ ٹٔرم، یعنی رِکوایَرڈ ٹٔرم کَڑنہٕ خٲطرٕ چھِ أسۍ یوٗز کران کیٛاہ؟ nth term concept. ٹھیٖک؟ nth term کنسیپٹَس منٛز کیٛاہ چھُ اَسہِ آسان؟ اَتھ منٛز چھُ اَسہِ اکھ فارمولا آسان۔ یہِ فارمولا کیٛاہ چھِ؟ an is equal to a plus n minus 1 into d۔ ٹھیٖک؟ یہِ چھےٚ فارمولا، ٹھیٖک؟ چاہے تُہۍ a لیکھِو، چاہے تُہۍ a1 لیکھِو، چھےٚ ہِشی کَتھ۔ ٹھیٖک؟ یِہوٚے فارمولا ہٮ۪کو أسۍ یوٗز کٔرِتھ سیٚدِ سیوٚد کانٛہہ تہِ ٹٔرم اَکہِ AP یِچ کَڑنہٕ خٲطرٕ۔ ٹھیٖک؟ جیسے سپوز کٔرِو یَتھ AP یَس منٛز کیٛاہ چھِ کَڑُن؟ 20تھ ٹٔرم۔ یعنی کہِ اگر بہٕ an کَرٕ کمپیئر a20یَس سۭتۍ، n یُک ویلیو کیٛاہ بَنہِ؟ 20۔ ٹھیٖک؟ اچھا، کٔرۍتو فارمولا ایپلاے، یعنی کہِ a20 کَر برابر آسہِ؟ گۄڈٕ چھُ a1 یا a، سُہ کَر برابر چھُ؟ سُہ چھُ 1س برابر یَتھ AP یَس منٛز، یعنی کہِ 1 پلس n یُک ویلیو کوٚر اَسہِ وٕنۍ کَتھ، سُہ کوٗتاہ چھُ؟ 20۔ ییٚتہِ لیکھو 20، ماینس گوٚژھ 1، کیٛازِ فارمولاہَس منٛز چھُ ماینس 1۔ ٹھیٖک؟ سۭتۍ گوٚژھ اِنٹو d۔ d کیٛاہ چھِ یَتھ AP یَس؟ سُہ چھےٚ 2، یعنی ییٚتہِ لیکھوس 2۔ ٹھیٖک؟ یُتھُے یہِ سالو کَرو، یہِ بَنہِ 1 پلس 19 اِنٹو 2، سُہ بَنہِ 1 پلس 38، تہٕ سُہ کیٛاہ بَنہِ؟ سُہ بَنہِ 39۔ ٹھیٖک؟ یِتھ کٔنۍ کٔڑ اَسہِ سیٚدِ سیوٚد 20تھ ٹٔرم کَتھ برابر؟ 39س برابر۔ اَسہِ پیوٚو نہٕ یہِ لانٛگ میتھڈ یوٗز کَرُن کینٛہہ۔ ٹھیٖک؟ تہٕ اَمے خٲطرٕ چھِ أسۍ an formula use کران۔ بیٛاکھ اکھ چیٖز اگر تُہۍ نوٹِس کٔرِو، اگر مےٚ 20تھ ٹٔرم کَڑٕنۍ چھِ، بہٕ ہٮ۪کہٕ سیٚدِ سیوٚد کیٛاہ لیکھِتھ؟ a تھاوَن یِتھَے کٔنۍ۔ ییٚتہِ چھُ n minus 1، n چھُ 20، 20 ماینس 1 کیٛاہ گوٚو؟ 19۔ سۭتۍ کیٛاہ تھاوَس؟ d۔ ٹھیٖک؟ گوٚو اَمیُک مطلب کہِ بہٕ ہٮ۪کہٕ سیٚدِ سیوٚد یہِ فارمولا یوٗز کٔرِتھ، یعنی کہِ a20 کَر برابر ہٮ۪کہٕ لیکھِتھ a plus 19d یَس برابر۔ یِتھَے کٔنۍ اگر مےٚ وۄنۍ کانٛہہ a8 کَر برابر، دَپَس a plus 8 minus 1 گوٚو 7، سۭتۍ کیٛاہ تھاوَس؟ d۔ گوٚو یہِ بَنیو اکھ شارٹ کٹ، یِہوٚے فارمولا ایپلاے کٔرِتھ، ٹھیٖک؟ مگر یہِ شارٹ کٹ ہیٚکِو تُہۍ تیٚلہِ یوٗز کٔرِتھ، یعنی کہِ یِتھ کٔنۍ تہٕ یِتھ کٔنۍ ہیٚکِو تُہۍ تیٚلہِ کٔرِتھ، ییٚلہِ تۄہہِ n یُک ویلیو آسہِ دِتھ، ٹھیٖک؟ اگر نہٕ n یُک ویلیو چھُ دِتھ کینٛہہ، تیٚلہِ چھِ پوٗرٕ فارمولا یوٗز کَرٕنۍ، ٹھیٖک؟ چلو تھاوو یِہوٚے کنسیپٹ دٮ۪ماغَس منٛز تہٕ کَرو کوسچن نمبر 1ُک پارٹ نمبر فٔسٹ۔ فارمولا تھاوُن اَمی تۄہہِ یَپٲرۍ، ٹھیٖک؟ کیٛازِکہِ یِہوٚے فارمولا چھِ اَسہِ یَتھ پوٗرٕ ایٚکسرسایزِ منٛز یوٗز کَرٕنۍ، ٹھیٖک؟ چلو کَرو کوسچن نمبر 1ُک گۄڈٕنیُک پارٹ۔ یہِ چھُ question number 1، part number first۔ کیٛاہ چھُ a؟ a چھُ اَتھ منٛز 7، ٹھیٖک؟ اَمہِ پَتہٕ چھُ d، سُہ چھُ 3یَس برابر۔ تَمہِ پَتہٕ چھُ n، سُہ چھُ 8س برابر۔ تہٕ اَسہِ چھُ وَنان سوال an کٔڑِو، ٹھیٖک؟ کیٛازِکہِ گۄڈٕنیُک سوال چھُ، یَتھ منٛز کَرو أسۍ پوٗرٕ فارمولا یوٗز۔ کیٛاہ لیکھوس؟ لیکھوس nth term of an AP is given by کیٛاہ؟ an is equal to a plus n minus 1 into d۔ ترٛٲیِو تُہۍ ویلیوز۔ an چھُ کَڑُن، a یُک ویلیو چھُ 7 پلس n یُک ویلیو کیٛاہ چھُ؟ 8 ماینس 1، تہٕ d یُک ویلیو کیٛاہ چھُ؟ 3، ٹھیٖک؟ یہِ بَنہِ 7 پلس 8 ماینس 1 گوٚو 7، اِنٹو گژھٮ۪س 3، سُہ گوٚو 7 پلس 21، تہٕ سُہ کیٛاہ گوٚو؟ سُہ گوٚو 28۔ تہٕ یِتھ کٔنۍ کوٚڑ اَسہِ an یُک ویلیو کَر برابر؟ 28س برابر۔ پَکو یِتھَے کٔنۍ کَتھ پارٹَس کُن؟ دوٚیمِس پارٹَس کُن۔ دوٚیِم پارٹ کیٛاہ چھُ؟ اَتھ منٛز کٔرِو تُہۍ چیک، a یُک ویلیو چھُ نیگیٹِو 18، ٹھیٖک؟ d چھُ کَڑُن، ٹھیٖک؟ n یُک ویلیو چھُ 10 تہٕ an کیٛاہ چھُ؟ سُہ چھُ 0س برابر، ٹھیٖک؟ لگاو بیٚیہِ فارمولا، کیٛاہ؟ nth term of an AP is given by۔ ٹھیٖک، کیٛاہ؟ a n is equal to a plus n minus 1 into d۔ لگٲیِو تُہۍ ویلیوٗز۔ اے این چھُ 0، اے چھُس کیٛاہ؟ نگیٹِو 18، پلس اینُک ویلیوٗ کیٛاہ چھُ؟ 10 ماینس 1، تہٕ ڈی یُک ویلیوٗ چھُس کَڑُن۔ ٹھیٖک، چلو یہِ کَرو سالو، یہِ بَنہِ 0 is equal to negative 18 plus 9 d۔ ٹھیٖک، یہِ کر برابر بَنہِ؟ یہِ بَنہِ 0 پلس 18، کیٛازِ نگیٹِو 18 تَرِ یَپور۔ ٹھیٖک، ییٚتہِ ہُریو 9 ڈی۔ اَمہِ مطلب گوٚو 9 ڈی کیٛاہ درٛاو؟ 18س برابر۔ ایز اے رِزلٹ ڈی بَنہِ 18 اوور 9۔ ییٚتہِ گژھِ کینسلیشن، 9 1s are 9 2s are۔ تہٕ یِتھ کٔنۍ درٛاو ڈی یُک ویلیوٗ کیٛاہ؟ 2س برابر۔ ٹھیٖک، گوٚو ییٚتہِ کیٛاہ درٛاو؟ ڈی 2س برابر۔ ٹھیٖک، چلو پَکو بیٚکِس پارٹَس کُن۔ یہِ چھُ پارٹ نمبر 3۔ اچھا، اَتھ منٛز چھُ اے کَڑُن۔ ٹھیٖک، ڈی وٕچھِو، ڈی چھُ نگیٹِو 3یَس برابر۔ ٹھیٖک، این چھُس 18۔ ٹھیٖک، تہٕ اے این چھُس کیٛاہ؟ نگیٹِو 5۔ ٹھیٖک، بیٚیہِ لیکھو تی کیٛاہ؟ یُس زَن اَسہِ پَے چھِ، nth term of an AP is given by a n is equal to a plus n minus 1 into d۔ ٹھیٖک، ؤنۍ تو اے اینُک ویلیوٗ کیٛاہ چھُ؟ اے اینُک ویلیوٗ چھُ negative 5 is equal to a کیٛاہ چھُس؟ سُہ چھُس کَڑُن، پلس اینُک ویلیوٗ چھُس 18 ماینس 1، تہٕ ڈی کیٛاہ چھُس؟ نگیٹِو 3۔ یہِ بَنہِ negative 5 is equal to a plus، یہِ گوٚو ییٚتہِ 17 اِنٹوٗ کیٛاہ چھُس؟ نگیٹِو 3۔ ٹھیٖک، فٔردر کَرو سالو، یہِ بَنہِ negative 5 is equal to a plus minus گوٚو ماینس، 17 اِنٹوٗ 3 گوٚو 51۔ ٹھیٖک، یہِ بَنہِ نگیٹِو 5، نگیٹِو 51 تَرِ یور، یہِ بَنہِ plus 51 is equal to a۔ That means a یُک ویلیوٗ کیٛاہ درٛاو؟ 46۔ یِتھ کٔنۍ کوٚڑ اَسہِ یَتھ منٛز اے یُک ویلیوٗ کیٛاہ؟ 46 برابر۔ پَکو نیکسٹ پارٹَس کُن۔ یہِ چھُ پارٹ نمبر 4۔ ؤنۍ تو کیٛاہ چھُ اَتھ منٛز؟ اے چھُ نگیٹِو 18.9، ٹھیٖک، ڈی چھُ 2.5، ٹھیٖک، این کیٛاہ چھُ؟ سُہ چھُ کَڑُن، تہٕ اے این کیٛاہ چھُ؟ سُہ چھُ 3.6۔ ٹھیٖک، چلو لگاو بیٚیہِ فارمولا یَتھ منٛز۔ کیٛاہ؟ nth term of an AP is given by کیٛاہ؟ یُس اَسہِ فارمولا چھِ پَے، a n is equal to a plus n minus 1 into d۔ چلو ترٛاو اَتھ منٛز ویلیوٗز۔ اے این کیٛاہ چھُ؟ سُہ چھُ 3.6، ٹھیٖک۔ اے کیٛاہ چھُس؟ اے چھُس نگیٹِو 18.9، ٹھیٖک، پلس اینُک ویلیوٗ چھَنہٕ اَسہِ پَے کینٛہہ، سُہ چھُ کَڑُن، ٹھیٖک، ماینس 1، ڈی یُک ویلیوٗ کیٛاہ چھُس؟ 2.5۔ برونٛٹھ پَکو، یہِ کَرو سالو، یہِ بَنہِ 3.6 is equal to negative 18.9 plus یا 2.5س کَرو اینَس سۭتۍ اِنٹوٗ تہٕ 2.5س کَرو 1 سۭتۍ اِنٹوٗ۔ یہِ کیٛاہ بَنہِ؟ یہِ بَنہِ 2.5 این ماینس 2.5، ٹھیٖک۔ برونٛٹھ پَکو، یہِ بَنہِ 3.6 is equal to, یِم دۄشوَے چھِ نگیٹِو ٹٔرمٕز، یِم گژھن ایڈ۔ یہِ بَنہِ کیٛاہ؟ نگیٹِو 21.4 پلس 2.5 این، ٹھیٖک۔ یہِ بَنہِ 3.6، یہِ نگیٹِو 21.4 تَرِ یَپور، یہِ بَنہِ plus 21.4 is equal to 2.5 n۔ That means 2.5 n کر برابر درٛاو؟ 25س برابر۔ ایز اے رِزلٹ نیرِ n is equal to 25 by 2.5، تہٕ ڈِوایڈ کٔرِتھ کیٛاہ بَنہِ؟ اینُک ویلیوٗ 10س برابر۔ تہٕ یِتھ کٔنۍ کوٚڑ اَسہِ یَتھ سوالَس منٛز اینُک ویلیوٗ کوٗتاہ؟ 10س برابر۔ پَکو لاسٹ پارٹَس کُن۔ یہِ چھُ پارٹ نمبر فِفتھ، ٹھیٖک۔ ؤنۍ تو اے یُک ویلیوٗ کیٛاہ چھُ؟ اے چھُ 3.5، ٹھیٖک۔ ڈی چھُ 0، ٹھیٖک۔ این چھُ 105 تہٕ اے این چھُ کَڑُن، ٹھیٖک۔ ترٛٲیِو تو اوٚتانِکۍ پٲٹھۍ فارمولا کیٛاہ؟ nth term of an AP is given by کیٛاہ؟ a n is equal to a plus n minus 1 into d۔ اچھا، یَتھ منٛز چھُ اَسہِ اے اینُک ویلیوٗ کَڑُن۔ ؤنۍ تو اے کیٛاہ چھُ؟ سُہ چھُ 3.5 پلس اینُک ویلیوٗ گوٚو 105، ماینس گژھٮ۪س 1 تہٕ ڈی یُک ویلیوٗ 0۔ یہِ کیٛاہ نیرِ؟ یہِ نیرِ 3.5 پلس 104 اِنٹوٗ کیٛاہ گژھٮ۪س؟ 0، ٹھیٖک۔ یہِ کیٛاہ بَنہِ؟ یہِ بَنہِ 3.5 پلس 0۔ یہِ نیرِ کَتھ برابر؟ 3.5س، ٹھیٖک۔ تہٕ یِتھ کٔنۍ کوٚڑ اَسہِ یَتھ سوالَس منٛز اے این کَتھ برابر؟ 3.5س برابر۔ پَکو نیکسٹ کوسچنَس کُن، ٹھیٖک۔ ییٚتہِ تھٲیِو یہِ فارمولا مٮ۪نشن کٔرِتھ۔ اچھا، یَتھ سوالَس منٛز کیٛاہ چھُ اَسہِ؟ Choose the correct choice in the following and justify۔ اچھا، یَتھ سوالَس منٛز کیٛاہ چھُ اَسہِ؟ زٕ پارٹ چھِ دِتھ، ٹھیٖک۔ تہٕ یِمَن پارٹسَن منٛز کیٛاہ چھُ اَسہِ جواب کَڑُن تہٕ پَتہٕ چھُ وٕچھُن یِمو منٛز کُس آپشن چھُ صحیح، ٹھیٖک۔ چلو کرو کوسچن نمبر 2 پارٹ نمبر فٔسٹ، ٹھیٖک۔ یہِ سوال چھُ وَنان 30th term of the AP 10 7 4 and so on is، ٹھیٖک۔ گوٚو ییٚمہِ أرتھمیٹِک پروگریشنٕچ چھِ اَسہِ کَڑٕنۍ کٔژِم ٹٔرم؟ 30th term, ٹھیٖک۔ ییٚتہِ لیکھو کیٛاہ؟ The given AP is، ٹھیٖک۔ کیٛاہ چھُ سون أرتھمیٹِک پروگریشن؟ 10 7 4 اینڈ سو آن۔ ؤنۍ تو فٔسٹ ٹٔرم کیٛاہ چھِ؟ a1 کر برابر؟ 10س برابر۔ a1 ؤنِو یا اے، ٹھیٖک۔ یِتھَے کٔنۍ a2 کر برابر چھُ؟ سُہ چھُ 7س برابر۔ تہٕ ڈِفرَنس کیٛاہ نیرِ؟ ڈِفرَنس نیرِ a2 minus a1۔ سُہ کر برابر گٔے؟ سُہ گٔے 7 ماینس 10۔ سُہ کوٗتاہ گوٚو؟ سُہ گوٚو نگیٹِو 3، ٹھیٖک۔ اچھا، اَسہِ کٔژِم ٹٔرم چھےٚ کَڑٕنۍ؟ 30th term, ٹھیٖک۔ سُہ گوٚو دیرفور 30th term, ٹھیٖک، یعنی کہِ a30۔ سُہ کر برابر چھُ؟ سُہ چھُ a1 plus 29D۔ مےٚ چھُ تۄہہِ گۄڈَے ووٚنمُت کہِ شارٹَس منٛز کِتھ کٔنۍ چھِ یہِ فارمولا کَرٕنۍ۔ صرف چھُ یَتھ 30یَس کَرُن 1 ماینَس، تیٖتیٛاہ D چھِ کَرٕنۍ مَلٹِپلاے، ٹھیٖک؟ یعنی 30 ماینَس 1 کوٗتاہ گوٚو؟ سُہ گوٚو 29، سۭتۍ گوٚس D، ٹھیٖک؟ ترٛٲیِو تُہۍ ویلیوٗز۔ A1 کیٛاہ چھُس؟ سُہ چھُس 10، ٹھیٖک؟ پٕلَس 29 اِنٹوٗ D گوٚس نَگیٹِو 3، ٹھیٖک؟ یِتھَے کٔنۍ بَنہِ 10 پٕلَس ماینَس گوٚو ماینَس، یہِ گوٚو 87، ٹھیٖک؟ تہٕ ماینَس کٔرِتھ نیرِ نَگیٹِو 77، ٹھیٖک؟ وۄنۍ کُس آپشَن چھُ تیٚلہِ کَرٮ۪کٹ؟ Option C۔ کیٛاہ لیکھوس؟ Hence option C is correct۔ ٹھیٖک؟ یِتھَے کٔنۍ پَکو نیکسٹ پارٹَس کُن۔ دوٚیمِس پارٹَس منٛز کیٛاہ چھُ اَسہِ؟ دوٚیمِس پارٹَس منٛز چھُ اَسہِ وَنان 11th term of the AP negative 3, negative 1 over 2, 2 and so on is۔ یعنی اَتھ أرِتھمٮ۪ٹِک پروگریشنَس منٛز کیٛاہ چھُ اَسہِ کَڑٕنۍ؟ 11th term. یہِ چھُ دوٚیِم پارٹ، کوسچن نمبر 2، ٹھیٖک؟ ؤنۍ تو کیٛاہ چھُ؟ The given arithmetic progression is کیٛاہ؟ Negative 3, negative 1 over 2, 2 and so on، ٹھیٖک؟ اچھا، ؤنۍ تو A1، سُہ گوٚو نَگیٹِو 3، A2، سُہ کیٛاہ چھُس؟ نَگیٹِو 1 اوٚوَر 2، ٹھیٖک؟ تہٕ ڈِفرَنس کیٛاہ بَنہِ؟ سُہ بَنہِ A2 minus A1، ٹھیٖک؟ سُہ کیٛاہ گوٚو؟ سُہ گوٚو A2، A2 کیٛاہ چھُ؟ نَگیٹِو 1 اوٚوَر 2، ٹھیٖک؟ ماینَس A1 چھُس نَگیٹِو 3، ٹھیٖک؟ یہِ بَنہِ negative 1 over 2، minus minus گوٚو پٕلَس، ٹھیٖک؟ تہٕ یِتھ کٔنۍ نیرِ LCM، سُہ نیرِ 2وَس برابر، یہِ گوٚو نَگیٹِو 1 تہٕ ییٚتھی 6، ٹھیٖک؟ یہِ بَنہِ 5 اوٚوَر 2، ٹھیٖک؟ اچھا، وۄنۍ کیٛاہ چھُ اَسہِ کَڑُن؟ 11th term, ٹھیٖک؟ دیرفور 11th term, ٹھیٖک، یعنی A11، سُہ کر برابر بَنہِ؟ سُہ بَنہِ A1 plus 10D، ٹھیٖک؟ ییٚتہِ ہیٚکِو تُہۍ بیٚیہِ اَکہِ پھِرِ فارمَس منٛز چیک کٔرِتھ، ییٚتہِ چھُ n تہٕ n minus 1، یعنی یِتھَے کٔنۍ گژھِ ییٚتٮ۪تھ 11، 11 ماینَس 1 کیٛاہ گوٚو؟ 10، سۭتۍ گوٚس D، ییٚتہِ چھُ D سۭتۍ، ٹھیٖک؟ ترٛٲیِو تُہۍ ویلیوٗز۔ A1 کیٛاہ چھُ؟ سُہ چھُ نَگیٹِو 3 پٕلَس کیٛاہ؟ 10۔ D یُک ویلیوٗ کیٛاہ چھُ؟ 5 اوٚوَر 2، ٹھیٖک؟ ییٚتہِ گژھِ کینسلیشن، 2 1s are 2 5s are۔ یہِ کر برابر نیرِ؟ یہِ نیرِ نَگیٹِو 3 پٕلَس 5 5s are 25۔ تہٕ سُہ کر برابر نیرِ؟ سُہ نیرِ 22س برابر۔ ؤنۍ تو کُس آپشن چھُ؟ یَتھ منٛز چھُ آپشن B، ٹھیٖک؟ کیٛاہ لیکھوس؟ Therefore option B is correct، ٹھیٖک؟ گۄڈٕنِکِس پارٹَس منٛز کیٛاہ درٛاو؟ آپشن C، تہٕ دوٚیمِس پارٹَس منٛز کیٛاہ درٛاو؟ آپشن B، ٹھیٖک؟ چلو پَکو بیٚکِس سوالَس کُن۔ یہِ سوال چھُ، in the following APs find the missing terms in the boxes، ٹھیٖک؟ اچھا، یَتھ سوالَس منٛز کیٛاہ چھُ؟ یَتھ منٛز چھِ یِم بۄکسِز، یِمَن منٛز چھِ مِسِنٛگ ٹٔرمٕز، یِمَے مِسِنٛگ ٹٔرمٕز چھِ اَسہِ ژھانٛڈنہِ، ٹھیٖک؟ چلو وٕچھو گۄڈٕنیُک پارٹ کیٛاہ چھُ۔ یہِ چھُ کوسچن نمبر 2ک پارٹ نمبر فٔسٹ۔ یہِ چھُ 2 کاما ڈیش کاما 26، ٹھیٖک؟ ڈیش ؤنِو یا بۄکس، ہِشی کَتھا، ٹھیٖک؟ ؤنۍ تو فٔسٹ ٹٔرم کیٛاہ چھِ یَتھ منٛز؟ A1، سُہ کیٛاہ چھُ؟ سُہ چھُ 2۔ A2 چھُ اَسہِ کَڑٕنۍ، ٹھیٖک؟ تہٕ A3 کیٛاہ چھُ؟ سُہ چھُ 26، ٹھیٖک؟ اچھا، A1س ہٮ۪کو نہٕ أسۍ کِہیٖنۍ کٔرِتھ، مگر یَتھ A3یَس ہٮ۪کو أسۍ کٔرِتھ۔ اَسہِ چھِ پَے A3 کیٛاہ چھُ آسان۔ A3 کر برابر چھُ؟ سُہ چھُ A1 plus 2Dیَس برابر آسان۔ یہِ پوٚر اَسہِ پَتھ کُن تہِ، ٹھیٖک؟ اچھا، A3 کیٛاہ چھُ؟ 26، ییٚتہِ لیکھو 26۔ A1 کیٛاہ چھُ؟ سُہ چھُ 2 تہٕ 2D، ٹھیٖک؟ کَرو یہِ سالو، یہِ بَنہِ 26 minus 2 is equal to 2D، ٹھیٖک؟ تَمیُک مطلب گوٚو 2D کر برابر چھُ؟ 24، ٹھیٖک؟ تہٕ اَمہِ حساب کیٛاہ نیرِ D یُک ویلیوٗ؟ سُہ گوٚو D is equal to 24 over 2۔ ییٚتہِ گژھِ کینسلیشن، 2 1s are 2 12s are، ٹھیٖک؟ تہٕ یِتھ کٔنۍ درٛاو اَسہِ D یُک ویلیوٗ کیٛاہ؟ 12، ٹھیٖک؟ ؤنۍ تو تیٚلہِ سیکنڈ ٹٔرم کیٛاہ آسہِ؟ کیٛاہ لیکھوس؟ Therefore A2 is equal to A1 plus 1D یا D، ٹھیٖک؟ کیٛازِکہِ مےٚ چھُ تۄہہِ گۄڈَے ووٚنمُت کٔژ D چھِ ایڈ آسان کَرٕنۍ، 2 ماینَس 1، ٹھیٖک؟ یعنی یہِ تہِ ییٚتٮ۪تھ آسان، تَمہِ منٛز ماینَس 1، ٹھیٖک؟ لگٲیِو تُہۍ ویلیوٗز، A1 کیٛاہ چھُ اَسہِ؟ سُہ چھُ 2 تہٕ D چھُس 12۔ تہٕ اَمہِ حساب درٛاو A2 کوٗتاہ؟ 14، ٹھیٖک؟ تہٕ یِتھ کٔنۍ درٛاے اَسہِ مِسِنٛگ ٹٔرم کۭژاہ؟ 14س برابر، ٹھیٖک؟ چلو پَکو دوٚیمِس پارٹَس کُن۔ دوٚیِم پارٹ کیٛاہ چھُ؟ یہِ چھُ ڈیش 13 ڈیش تہٕ 3، ٹھیٖک؟ A1 چھُنہٕ کِہیٖنۍ، یہِ چھُ ژھانٛڈُن، ٹھیٖک؟ A2 چھُ 13، A3 تہِ چھُ ژھانٛڈُن، تہٕ A4 کر برابر چھُ 3یَس، ٹھیٖک؟ اچھا، ؤنۍ تو ہِیَر A2 چھِ اَسہِ پَے کر برابر چھُ، یہِ چھُ 13س برابر، مگر فارمولا حساب A2 کر برابر؟ A1 plus Dیَس برابر یا 1Dیَس برابر۔ یہِ گوٚو 13، یَتھ تھوٚو اَسہِ ناو اِکویشن فٔسٹ، ٹھیٖک؟ یِتھَے کٔنۍ ؤنۍ تو اینڈ A4 کر برابر چھُ؟ 3یَس برابر۔ فارمولا حساب کیٛاہ بَنہِ؟ A1 plus 3D is equal to 3، ٹھیٖک؟ یَتھ تھوٚو ناو اِکویشن سیکنڈ، ٹھیٖک؟ اچھا، اگر تُہۍ چیک کٔرِو، یہِ بَنیو pair of linear equations in two variables۔ فرق یُتُے کہِ ییٚتہِ چھُ ایٚکسٕچ جایہِ a1 تہٕ وایچہِ جایہِ d، ٹھیٖک۔ اچھا، ییٚلہِ تۄہہِ أرتھمیٹِک پروگریشنَس منٛز آسہِ بَنان pair of linear equation in two variables، ٹھیٖک، تُہُنٛد گژھِ کَرٕنۍ کٲم، سیٚدِ سیوٚد کَرُن ایٚلِمنیشن میتھڈ، ٹھیٖک۔ اچھا، وٕچھ تُہۍ ییٚتٮ۪تھ a1 چھُ ییٚتٮ۪تھ کوفِشنٹ 1، ییٚتٮ۪تھ تہِ چھُ 1، گوٚو مَلٹِپلاے چھَنہٕ کَرنٕچ ضوٚرَتھ کُنہِ سۭتۍ کینٛہہ، ٹھیٖک۔ سیٚدِ سیوٚد کیٛاہ کَرو؟ سَبٹرٛیکٹ۔ کیٛاہ لیکھوس؟ Subtracting equation second from equation کیٛاہ؟ فٔسٹ، ٹھیٖک۔ اچھا، اِکویشن فٔسٹ کیٛاہ چھِ؟ a1 plus d is equal to 13۔ تہٕ اِکویشن سیکنڈ کیٛاہ چھِ؟ a1 plus 3d is equal to 3، ٹھیٖک۔ اچھا، اَمہِ پَتہٕ چھِ اَسہِ پَے ایٚلِمنیشن میتھڈَس منٛز کیٛاہ چھُ گژھان، ساین چھِ گژھان چینج۔ یہِ چھُ پازِٹِو، بَنہِ نیگیٹِو، یہِ چھُ پازِٹِو، بَنہِ نیگیٹِو، یہِ چھُ پازِٹِو، بَنہِ نیگیٹِو، ٹھیٖک۔ تہٕ ؤنۍ تو کیٛاہ گژھِ اَمہِ پَتہٕ؟ یہِ a1 تہٕ یہِ a1 گژھِ کینسل، کیٛازِ اَکھ چھُ پازِٹِو، بیٛاکھ چھُ نیگیٹِو۔ یِم زٕ گژھن سالو، d minus 3d کیٛاہ گوٚو؟ ماینس 2d یا نیگیٹِو 2d is equal to, تہٕ 13 ماینس 3 کیٛاہ گوٚو؟ 10، ٹھیٖک۔ That means d یُک ویلیو کیٛاہ بَنہِ؟ یہِ بَنہِ 10 اوور نیگیٹِو 2، ٹھیٖک۔ ییٚتہِ گژھِ کینسلیشن، 2 1s are 2، 5s are، ٹھیٖک۔ ؤنۍ تو اَمہِ حساب کیٛاہ درٛاو d؟ d درٛاو نیگیٹِو 5 برابر، ٹھیٖک۔ تِتھ کٔنۍ درٛاو اَسہِ ییٚمہِ أرتھمیٹِک پروگریشن کیٛاہ؟ d، ٹھیٖک، یا کامن ڈِفرنس۔ پٔکۍ تو یِتھَے کٔنۍ، وۄنۍ کَرو کٲم، یِہوٚے d یُک ویلیو ترٛاوو فٔسٹَس منٛز تہٕ اَتہِ نیرِ اَسہِ کَمیُک ویلیو؟ a1۔ کیٛاہ لیکھوس؟ ییٚتہِ لیکھو putting value of d in equation first۔ Equation first کیٛاہ چھِ؟ a1 plus d is equal to 13۔ ترٛٲیِو d یُک ویلیو، گوٚو a1 plus negative 5 is equal to 13۔ یہِ کیٛاہ بَنہِ؟ یہِ بَنہِ a1 plus minus گوٚو ماینس 5 is equal to 13، ٹھیٖک۔ گوٚو اَمہِ حساب a1 یُک ویلیو کیٛاہ درٛاو؟ سُہ درٛاو a1 is equal to 13 plus 5۔ گوٚو a1 کر برابر نیرِ؟ 18س، ٹھیٖک۔ گوٚو یِتھ کٔنۍ کوٚر اَسہِ a1 یُک ویلیو، کوٗتاہ درٛاو؟ 18، ٹھیٖک۔ وۄنۍ کیٛاہ چھُ کَڑُن؟ وۄنۍ چھُ اَسہِ کَڑُن a3۔ چلو چھُ یِتھ کٔنۍ کَڑُن۔ کیٛاہ لیکھو ییٚتہِ؟ ییٚتہِ لیکھو now a3 is equal to a1 plus 2d as per formula، ٹھیٖک۔ ترٛٲیِو تُہۍ ویلیو، a1 کیٛاہ چھُ؟ سُہ کوٚڑ اَسہِ وۄنۍ 18 پلس 2، d یُک ویلیو چھُ نیگیٹِو 5، ٹھیٖک۔ یہِ بَنہِ 18 پلس ماینس گوٚو ماینس، 2 5s are گوٚو 10، تہٕ ایز اےٚ رِزلٹ a3 کر برابر درٛاو؟ 8س برابر، ٹھیٖک۔ گوٚو یِتھ کٔنۍ کوٚڑ اَسہِ a3 یُک تہِ ویلیو، ٹھیٖک۔ چلو پَکو نیکسٹ پارٹَس کُن۔ یہِ چھُ پارٹ نمبر تھٲڈ۔ کیٛاہ چھُ یہِ؟ 5 ڈیش ڈیش تہٕ بیٚیہِ 9 1 اوور 2، ٹھیٖک۔ گوٚو اگر أسۍ وٕچھو فٔسٹ ٹٔرم کیٛاہ چھُ، یعنی a1 چھُ 5، a2 یہِ چھَنہٕ پَیی کیٛاہ چھُ، a3 تہِ چھُ کَڑُن، تہٕ a4 کیٛاہ چھُ؟ سُہ چھُ 9 1 اوور 2، یعنی کہِ 19 اوور 2 اگر سالو کَرو، ٹھیٖک۔ ؤنۍ تو ہِیَر a4 کیٛاہ چھُ؟ سُہ چھُ 19 اوور 2۔ اچھا، a4 کر برابر چھُ فارمولا حساب a1 plus 3d is equal to 19 over 2، ٹھیٖک۔ اچھا، a1 چھُ 5، ترٛٲیِو تو 5 ییٚتٮ۪تھ، ٹھیٖک۔ پلس کیٛاہ چھُس؟ 3d is equal to 19 over 2، ٹھیٖک۔ فٔردر کرو سالو۔ ییٚتہِ کیٛاہ کرو؟ ییٚتہِ کرو 2 سۭتۍ ملٹِپلاے آن بوتھ سایڈس، یعنی کہِ 2 انٹو 5 پلس 3d، ٹھیٖک، is equal to 2 into 19 over 2۔ یہِ 2 تہٕ یہِ 2 گژھِ کینسل، ٹھیٖک۔ اَتہِ کیٛاہ نیرِ؟ یہِ نیرِ 10 plus 6d is equal to 19۔ That means 6d نیرِ کر برابر؟ 19 ماینس 10۔ سُہ گوٚو ایز اےٚ رِزلٹ 6d نیرِ کر برابر؟ 9س برابر۔ اچھا، اَمہِ حساب کر برابر نیرِ یہِ؟ یہِ بَنہِ ییٚتٮ۪تھ کیٛاہ؟ d is equal to 9 by 6، ٹھیٖک۔ وۄنۍ گژھِ 3 سۭتۍ کینسلیشن، 3 2s are 3، 3s are، ٹھیٖک۔ تہٕ اَمیُک مطلب d کر برابر درٛاو؟ 3 باے 2س، ٹھیٖک۔ تہٕ یِتھ کٔنۍ کوٚڑ اَسہِ کیٛاہ؟ d یعنی کامن ڈِفرنس، ٹھیٖک۔ وۄنۍ کیٛاہ چھُ اَسہِ کَرُن؟ وۄنۍ چھُ اَسہِ کَڑُن a2 تہٕ بیٚیہِ a3، ٹھیٖک۔ یہِ کِتھ کٔنۍ کَڑو؟ چلو وٕچھو۔ کیٛاہ لیکھو ییٚتہِ؟ ییٚتہِ لیکھو ناو۔ کیٛاہ لیکھوس؟ a2 is equal to a1 plus d، ٹھیٖک۔ اچھا، a1 کیٛاہ چھُ؟ a1 چھُ 5 تہٕ d چھُ 3 باے 2، ٹھیٖک۔ کٔرۍتو LCM۔ ییٚتہِ نیرِ LCM 2، اَمہِ حساب بَنہِ یہِ 10 پلس 3، ٹھیٖک۔ یہِ بَنہِ 13 باے 2، ٹھیٖک۔ اَمیُک مطلب گوٚو مِکسٕڈَس منٛز بَنہِ 6 1 اوور 2، ٹھیٖک۔ اَسہِ کوٚڑ اَمہِ کِنۍ یہِ ٹٔرم مِکسٕڈَس منٛز، کیٛازِکہِ ییٚتہِ چھِ لاسٹ ٹٔرم مِکسٕڈسٕے منٛز، ٹھیٖک۔ یِتھَے کٔنۍ کیٛاہ کَڑو؟ a3، ٹھیٖک۔ a3 کیٛاہ بَنہِ؟ a1 plus 2d، ٹھیٖک۔ اچھا، a1 کیٛاہ چھُ؟ 5، 2، d یُک ویلیو کیٛاہ چھُ؟ 3 باے 2، ٹھیٖک۔ ییٚتہِ گژھِ 2 تہٕ 2 کینسل۔ اَتہِ کیٛاہ نیرِ؟ اَتہِ نیرِ 5 پلس 3۔ سُہ کوٗتاہ گوٚو؟ سُہ گوٚو 8س برابر، ٹھیٖک۔ تہٕ یِتھ کٔنۍ کوٚر اَسہِ یہِ پارٹ تہِ کمپلیٖٹ۔ پَکو نیکسٹ پارٹَس کُن۔ پارٹ نمبر 4، ٹھیٖک۔ اچھا، اَتھ منٛز کیٛاہ چھُ؟ نگیٹِو 4 کاما ڈیش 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 تہٕ ڈیش، پَتہٕ چھُ لاسٹَس 6، ٹھیٖک۔ اچھا، ؤنۍ تو ٹٔرمٕز کیٛاہ کیٛاہ چھِ؟ a1 چھُ کَر برابر؟ نگیٹِو 4، a2 چھُ کَڑُن، a3 تہِ چھُ کَڑُن، a4 تہِ چھُ کَڑُن، a5 تہِ چھُ کَڑُن تہٕ a6 کیٛاہ چھُ؟ 6س برابر، ٹھیٖک۔ چلو، ؤنۍ تو ہِیَر، مےٚ چھُ تۄہہِ گۄڈَے ووٚنمُت a1س ہٮ۪کو نہٕ کِہیٖنۍ کٔرِتھ، یہِ کَرو تہِ کَرو a6س، ٹھیٖک۔ گوٚو a6 کَر برابر چھُ؟ 6س برابر۔ فارمولا حساب کَر برابر بَنہِ a6؟ a1 plus 5d، کیٛاہ؟ 6س برابر۔ ترٛٲیتو a1ُک ویلیوٗ، سُہ چھُ negative 4 plus 5d is equal to 6، ٹھیٖک۔ یہِ بَنہِ 5d is equal to 6 plus 4، تہٕ تَمہِ حساب کیٛاہ بَنہِ؟ تَمہِ حساب بَنہِ 5d is equal to 10۔ تہٕ اَمیُک مطلب گوٚو d کیٛاہ نیرِ؟ 10 اوٚوَر 5۔ ییٚتہِ گژھِ کینسلیشن، 5 1s are 5، 2s are۔ گوٚو ایز اے رِزَلٹ d یُک ویلیوٗ کیٛاہ درٛاو؟ سُہ درٛاو 2س برابر۔ یِتھ کٔنۍ کوٚڑ اَسہِ اَتھ منٛز d، یعنی کہِ کامن ڈِفرَنس، ٹھیٖک۔ چلو وۄنۍ کیٛاہ کَرو؟ وۄنۍ کَڑو باقٕے ٹٔرمٕز۔ کیٛاہ لیکھو؟ ییٚتہِ لیکھو 9، ٹھیٖک۔ ؤنۍ تو گۄڈٕنیتھٕے a2، a2 بَنہِ a1 plus d، ٹھیٖک۔ اچھا، a1 چھُ نگیٹِو 4، d چھُس 2، یہِ نیرِ کَر برابر؟ نگیٹِو 2س، ٹھیٖک۔ یِتھَے کٔنۍ a3، سُہ کیٛاہ گوٚو؟ سُہ گوٚو a1 plus 2d، یعنی کہِ نگیٹِو 4 پلس 2 اِنٹُو 2، سُہ گوٚو نگیٹِو 4 پلس 4، یہِ بَنہِ 0س برابر۔ کیٛازِ؟ کیٛازِ نگیٹِو 4 تہٕ پازِٹِو 4 گژھِ کینسل، ٹھیٖک۔ یِتھَے کٔنۍ کیٛاہ گژھِ؟ یِتھَے کٔنۍ نیرِ a4، سُہ کَر برابر گوٚو؟ سُہ گوٚو a1 plus 3d، ٹھیٖک۔ a1 چھُ نگیٹِو 4 پلس 3، d چھُس 2، ٹھیٖک۔ سُہ گوٚو نگیٹِو 4 پلس 6، تہٕ سُہ گوٚو کَر برابر؟ 2س برابر۔ اینڈ فِفتھ ٹٔرم یعنی a5 is equal to a1 plus 4d۔ سُہ کیٛاہ گوٚو؟ سُہ گوٚو نگیٹِو 4 پلس 4، d یُک ویلیوٗ کیٛاہ چھُ؟ سُہ چھُس 2، ٹھیٖک۔ سُہ گوٚو نگیٹِو 4 پلس 8، سُہ کَر برابر نیرِ؟ سُہ نیرِ 4س برابر، ٹھیٖک۔ تہٕ یِتھ کٔنۍ گوٚو اَسہِ یہِ سوال تہِ کمپلیٖٹ۔ چلو کَرو وۄنۍ ییٚمہِ سوالُک لاسٹُک پارٹ۔ اَسہِ چھُ پارٹ نمبر 5، یہِ کیٛاہ چھُ؟ ڈیش 38 ڈیش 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 تہٕ نگیٹِو 22، ٹھیٖک۔ ؤنۍ تو ییٚتہِ کیٛاہ چھِ ٹٔرمٕز؟ a1 چھُ کَڑُن، a2 چھُ 38، a3 چھُ کَڑُن، a4 تہِ چھُ کَڑُن، a5 تہِ چھُ کَڑُن تہٕ a6 کیٛاہ چھُ؟ سُہ چھُ نگیٹِو 22، ٹھیٖک۔ رٔٹۍتو گۄڈٕ a2، پَتہٕ رٔٹۍتو a6، وٕچھتو کیٛاہ نیرِ۔ کیٛاہ لیکھوس؟ ییٚتہِ لیکھوس hair a2 is equal to 38۔ Formula حساب کیٛاہ گوٚو a2؟ a1 plus d is equal to 38۔ یَتھ تھاوو أسۍ ناو اِکویشن فٔسٹ، ٹھیٖک۔ یِتھَے کٔنۍ رَٹُن کیٛاہ؟ a6۔ کیٛاہ لیکھوس؟ اینڈ a6 is equal to کوٗتاہ چھُ سُہ؟ نگیٹِو 22۔ فارمولا حساب کیٛاہ گوٚو a6؟ a1 plus 5d is equal to negative 22۔ یہِ بَنے سٲنۍ اِکویشن سیکنڈ، ٹھیٖک۔ تہٕ وۄنۍ کیٛاہ کَرو؟ وۄنۍ کَرو یِمَن دۄن ایٚلِمنیشن میتھڈ۔ کیٛاہ لیکھوس؟ لیکھوس سبٹریکٹنگ equation second from equation first، ٹھیٖک۔ اچھا، کیٛاہ کَرو؟ گۄڈٕ لیکھو ییٚتٮ۪تھ کیٛاہ؟ a1 plus کیٛاہ؟ d is equal to 38۔ یہِ گٔے گۄڈٕنِچ اِکویشن۔ اَمہِ منٛز کیٛاہ کَرو ماینس؟ سیکنڈ، یعنی کہِ a1 plus 5d is equal to negative 22، ٹھیٖک۔ ساینز گژھن چینج، یہِ بَنہِ نگیٹِو، یہِ تہِ بَنہِ نگیٹِو، یہِ بَنہِ پازِٹِو، ٹھیٖک۔ اچھا، یہِ a1 تہٕ یہِ a1 گژھِ کینسل، کیٛازِ اکھ چھُ پازِٹِو، بیٛاکھ چھُ نگیٹِو۔ d minus 5d گوٚو نگیٹِو 4d، ٹھیٖک۔ تہٕ یہِ کوٗتاہ نیرِ؟ 38 پلس 22، سُہ کوٗتاہ گوٚو؟ سُہ گوٚو 60یس برابر، ٹھیٖک۔ یہِ بَنہِ d is equal to 60 over negative 4۔ ییٚتہِ گژھِ کینسلیشن، سُہ گوٚو 4 1s are 4، 15s are، ٹھیٖک۔ گوٚو ایز اے رِزَلٹ d یُک ویلیوٗ کیٛاہ درٛاو؟ سُہ درٛاو نگیٹِو 15، ٹھیٖک۔ تہٕ یِتھ کٔنۍ درٛاو اَسہِ کَمیُک ویلیوٗ؟ d یُک ویلیوٗ۔ وۄنۍ کیٛاہ کَرو؟ یِہوٚے d یُک ویلیوٗ ترٛاوو اِکویشن فٔسٹَس منٛز تہٕ کَڑو a1 value. ییٚتہِ لیکھو کیٛاہ؟ Putting value of d in equation first، ٹھیٖک۔ اِکویشن فٔسٹ کیٛاہ چھِ؟ سۄ چھےٚ a1 plus d is equal to 38، ٹھیٖک۔ تہٕ ییٚتہِ d یُک ویلیوٗ، سُہ گوٚو a1 plus negative 15 is equal to 38۔ That means a1 plus minus minus 15 is equal to 38۔ یہِ 15 تَرِ اَپور، یہِ بَنہِ پلس، یعنی کہِ a1 is equal to 38 plus 15۔ تہٕ اَمیُک مطلب گوٚو a1 سون کیٛاہ درٛاو؟ سُہ درٛاو 53یس برابر، ٹھیٖک۔ گوٚو یِتھ کٔنۍ درٛاو اَسہِ a1۔ وۄنۍ کیٛاہ چھُ کَرُن؟ وۄنۍ چھِ کَڑنہِ باقٕے ٹٔرمٕز، ٹھیٖک۔ چلو کَڑوکھ باقٕے ٹٔرمٕز۔ کیٛاہ لیکھوس؟ ییٚتہِ لیکھوس 9۔ گۄڈٕ چھُ اَسہِ کَڑُن a3۔ کیٛاہ لیکھوس؟ a3 is equal to a1 plus 2d، ٹھیٖک۔ اچھا، a1 کیٛاہ چھُ؟ سُہ کوٚڑ اَسہِ وٕنۍ کوٗتاہ؟ 53، ٹھیٖک۔ ییٚلہِ لیکھوس 53 پلس 2، ڈی یُک ویلیوٗ کیٛاہ چھُ؟ سُہ چھُ نگیٹِو 15، ٹھیٖک۔ لیکھوس نگیٹِو 15۔ یہِ کیٛاہ بَنہِ؟ یہِ بَنہِ 53 پلس ماینس گوٚو ماینس، 2 اِنٹُو 15 گوٚو 30، تہٕ یہِ کوٗتاہ نیرِ؟ یہِ نیرِ 23، ٹھیٖک۔ یِتھَے کٔنۍ کَڑوس کیٛاہ؟ فورتھ ٹٔرٕم، یعنی a4۔ سُہ کیٛاہ گوٚو؟ a1 plus 3d، ٹھیٖک۔ a1 گوٚو 53 پلس 3، ڈی یُک ویلیوٗ گوٚو نگیٹِو 15۔ یہِ کیٛاہ بَنہِ؟ یہِ بَنہِ 53 پلس ماینس گوٚو ماینس، 3 اِنٹُو 15 گوٚو 45، تہٕ یہِ کوٗتاہ نیرِ؟ یہِ نیرِ 8س برابر۔ اینڈ اچھا، یِتھَے کٔنۍ کیٛاہ کَڑون؟ a5۔ سُہ گوٚو a5 is equal to a1 plus 4d۔ اچھا، a1 چھُ 53 پلس گژھٮ۪س 4 اِنٹُو ڈی یُک ویلیوٗ کیٛاہ چھُس؟ نگیٹِو 15، ٹھیٖک۔ سُہ گوٚو 53 پلس ماینس گوٚو ماینس، 4 اِنٹُو 15 گوٚو 60، سُہ گوٚو ماینس کٔرِتھ کیٛاہ؟ نگیٹِو 7۔ تہٕ یِتھ کٔنۍ کوٚر اَسہِ یہِ سوال تہِ کمپلیٖٹ۔ اُمید چھِ کران تۄہہِ آسہِ پوٗرٕ ویٖڈیو آمُت سمجھ۔ لایک، شیئر تہٕ سبسکرایب کٔرۍزیو، تہٕ شُکریہ تُہُنٛد پوٗرٕ ویٖڈیو وٕچھنہٕ خٲطرٕ۔ خدا حافظ۔